نفس إن لم تظفري لا تجزعي. الحمد لله وحده والصلاة والسلام على من لا نبي بعده. اللهم إنا نسألك علما نافعا وعملا صالحا وعملا متقبلا ورزقا طيبا. شفران أصول الإيمان يتندر شو إسباران يباب يسيسي يعني ملائكة المقربين بات إيمان أنونشو اور يتندر شو فصل إسباران سقو صفة إسرافيل وهو من حملة العرش. إسرافيل سند yani sifat aur suchu arsh ke utalne wale andar aur atandar ko aisi riwayat bayan ibn abbas radhiyallahu anhu sun taraf ki israfil singh baras andar yusai se guzre imru aur impadan guzre imam awza'i sun kaul tik jehad awaz sari ukat behtareen awaz impadan hindu bayan karam bech malaikat al mukarrabin no hindu sadat o masardar o mazan malakul maut yid guzre awasi تو ملک الموت یوزن چھ ایم سن خطر چھنہ کانہہ خاص ناو صراحتن آمت سوائے چھ یوہے ملک الموت موتک فرشتہ. تو علماء کران بین ایم سی ون یوہے موتک فرشتہ کہ ایم سن بدل کا تو بہتر چھ یوہے کہ ایم سی ون یوہے موتک فرشتہ ایم سن ملک الموت. تو یمن روایتن اندر آمت ہندس بارس اندر یعنی اسرائیل اسون کی سو تم چھن آثار چھن صحیح کہ سندن یوزن ادبارس اندر آویس کہ قرآن کریم اندر اللہ تعالیٰ کرا بین یتوفاکم ملک الموت کہ تشو ام پتن فوت کرا ملک الموت ام پتن چھ کرا بیان یت پٹھنے گزریا بیان کان مؤلف محمد بن عبد الوهاب رحمہ اللہ وقال انا چھ یش کرا محمد بن عبد الوهاب بیان کہ ابن کثیر چھ کرا بیان یعنی تہ ہندی تذکر کرن تم اس کرا شرح پچھ کرا بیان انہم بالنسبه الى ما حیعهم له اقسام کہ فرشتن چھ واریاہ قسم کم کرنک اعتبار کم کرنک اعتبار یعنی فرشت کیا کیا کم کران تم اعتبار فرشتن ہند آمد اقسام کرنا کیاز ام بروہ پر اس عمر فرشتن اندر چھ جبرائیل یا جبریل یم اس گزریو اتھے کن چھ میکائیل اتھے کن چھ اسرافیل اتھے کن چھ تہ ام بدن ملک الموت تو گزریو تو ون چھ کرا بیان کم کرنک اعتبار امن اندر چھ فمنہم حملۃ العرش امن اندر چھ تم یم زن حملۃ العرش یعنی یم زن عرش اس تولن ویلچ گزریو اسی آیت مبارکتی حدیث تی دویم ومنهم القروبیون اور امن اندر حسا چھ القروبیون یعنی یم اند پت چھ یہ کیا مراد الذین هم حول العرش یم عرش اند اند چھ وهم مع حملۃ العرش یم چھ عرش استولن والن فرشتن سید یعنی فرشتن ہن اک قسم چھ حملۃ العرش عرش استولن ویل وو چھ اس کی ژور چھ قیام دا آسن یم ٲٹھ اور یت ونکنن یم زن فرشتہ چھ امن اند ان یم باقی فرشتہ چھ من ہن القروبیون اسی الورڈ القروبیون چھ بعض علماء شکر بیان کہ یاس چھن صحیح لفظ کہ زن شکل بیان سو بنی ضعیف اس اندر عمر چھ بیان کران اشرف الملائکہ یم زن یم فرشتہ چھ یم عرش تولن ویل تی بی یم امن اند ان چھ یم چھ ساری کھوتن بہترین فرشتہ جمعیت اعتبار و ہم الملائکۃ المقربون یمے گئی تم فرشتہ یم زن قریب ترین چھ اللہ تعالی ہس کما قال تعالی اتکن علی ترشوران لن یستنکف المسیح ان یکون عبدا للہ ولا الملائکۃ المقربون اللہ تعالی کرا بیان مسیح یعنی عیسی علیہ الصلوۃ والسلام تمن چھن کہن تہ آر یوان محسوس تم چھن کہن آر کرا محسوس کہن تہ عیب سمجھان یتھ اندر کہ تمن تم چھ اللہ تعالی سند بند نہ چھ قریب ترین فرشتہ یعنی الملائکۃ المقربون یعنی اللہ تعالیٰ کور پانے ورڈ استعمال الملائکہ المقربون یعنی قریب ترین فرشتہ اللہ تعالیٰ نشن چھ ام پتہ کران بیان تریم ومنہم سکان السماوات السبع دبان تمن ان فرشتن اندر چھ بیاک جماعت تم گئی آسمان اندر روزن وے ستن آسمان اندر روزن وے یامرونھا یم تحت آباد تھاوان چھ یعنی تمن آسمان آباد تھاوان چھ آسمانن عبادتن دائمتن لیلن و نہارن صباحن و مساءن یم تحت تمن آسمان ستن آباد تھاوان عبادت سیت دائمی عبادت سیت دوہس راتس صبحن شامن ہر وقت عبادت سیت کما قال تعالی اتکن اللہ ترش کرا بیان فرشتن مہندس بارس اندر یسبحون اللیل و النہار لا یفترون
يسبحون تم شو تسبيح كران الله تلاتنز بيان الليل روت والنهار دوس قاعد رود كه وقت يل لا يفترون تم شو تكان كه إيش فيش سن متعلق إيش يجش إيمان صندر إيش كي الله تلاتنز فيش تشتم سن تسبيح كران دوس رات استيهم إباد كران هر أيك عادي بار يمن تكان شو كهين بعد كران بيان بيا قسم شو من عند تسودين ومنهم الذين يتعاقبون إلى البيت المعمور ومن عند شتم يتعاقبون تعاقب بتفنانش كويشر برتي يا اردو سندرتي يعني يم اكيك سبات يوانش اك بعد بيك سبات يوانش اك بعد دوسرا مطلب يعني يم اكيك سبات يوانش تم فيرشتش ومن اندر يم اكيك سبات يوانش بيت المعمور اسكون البيت المعمور يغزرا اسي حديث البيت المعمور اباد غار يستم ثوانش بن عبادت سي يم دن ساتت ساس فيرشتش تندر ڈیلی پران یعنی عبادت کران یا طواف کران یا سجدہ کران یا نماز پران یمن دوبار وری ذہن تھی کل تو بیان کران بچس وانا یعنی یہن چھ وانا محمد بن الوہاب رحمہ اللہ ابن کثیر سنس کلامس مز بعد دبان الظاہر ان الذین یتعاقبون الی البیت المعمور سکان السماوات دبان ظاہر چھ یہ باسان یم یم بیت المعمور اس کن فرشتہ یوان چھ یم شن سلم فرشتہ کین بلکہ یم چھ تم فرشتہ یم آسمان اندر روزن ول چھ گیم شتم آسن مطلب ام اعتبار محمد الوہاب کر بیان تیل فرشتن ہن تعداد تہ زیادہ یعنی صرف تم یہ زن آسمان اندر روزن ول تک اندر مراد یہ زبان ظاہر مانا گسان ام پہ بیا پنچم قسم تو سہ گو بیان کر ومن ہم موکلون بالجنان واعداد الکرامات بیس تم فرشت تم ہسا یعنی جنتن خطر مقرر آمت کرنا موکلون یم زن مقرر آئے کرنا جنتن خطر ڈیوٹی یمن جنتن ہن شامل دین و اعداد الکرامات یم زن جنت وال ہند خطر کرامات یعنی نعمت تیار وغیرہ کران لاہلھا تہند خطر و تحیت الضیافہ بی ضیافت تہند خطر تیار کران لساکنیھا تہ روزن وال ہند خطر تہند اکرام خطر ام بدن من ملابس چاہے لباس و معاکل کھن چنک چیز و مشارب چنک چیز و مساگن یتھے کن باقی لاگنے کی باقی یم تہ استعمال گھنے چیز مساکن یتھے کن روزنک چیز یتھے کن مسا گئی تم تہ یم زن مطلب جواہرات وغیرہ و غیر ذالک یم یعنی یم تہ کین فرشت تم یم جنت والن ہند خطر عمل کران یم بناوان مما لا عین لا ام پچ کنا بیان مما لا عین رات یعنی تم چیز یم بناوا تمن خطر یم تام تھاون تمن چیز ہند خطر حدیث نر ون آو لا عین رات نے تم نعمت آسان جنتس اندر یم نس اچھ وچ آز تین ولا عذن سمعت نش کن کنن بوزمت آز تین ولا خطر على قلب بشر اور نش تیوت خیال آز تین دلس اندر آمت کنس قلب بشر یعنی کنس انسان سندس دماغس اندر دلس اندر آو آز تین کنس تیوت خیال تین نہ امی مطلب کیا گو اس ہیکو نو کمپیریزن کر دنیا چ نعمت جنت کے نعمت پہ یہ جنت اندر بڑ بار یہ ہن حدیث ٹکڑ ایک حدیث اندر شام نبی سم کور بیان یہ کہ تم نعمت لا عین رات اچھ وچم ولا عذن سمعت نش کن کنن بوزم ولا خطر على قلب بشر نہ آو کنس آز تین تیوت خیال ویس ہیکو نو کمپیر کر تیزہ عظیم نعمت جنت اندر تیزہ عظیم نعمت اگر ناو آس ہوئی مگر نعمت آسن نشے کہین کن مثال تر الرمان جنت اندر آسن دون جنت اندر آسن یعنی انب دچ آسن جنت اندر آس البا یعنی دود آس لبن آس جنت اندر آس الاصل شرا یعنی شہد آس یہ ناو یوت اس دنیا اندر ان چیزن آس دیوان مگر حقیقت اس زن کیفیت اس زن تہذی زن تہد باقی تم فیچر تم زیادہ تیت تیت کن کہ یم آز تین کنس ذہنس من تیت آئیڈیا آمت آز تین یعنی تم آئیڈیا آئیڈیا ہکو نیت انت آز تین تیوتہ تم عظیم تم نعمت ام پتہ کر بیان ومنهم الموکلون بالنار فرشتو من تم تہ یعنی یم زن نارس کن یعنی یم نوان یم تت پہ مقرر اعاذنا اللہ منہا اللہ تعالیٰ بچین اس تم نار نشن امین وهم الزبانیہ یم گئی تم یمن ونان الزبانیہ و مقدموهم 19 و خازنها مالک دبا یم ہسا یم زبانیہ امن بروہ بروہ لیڈ کران تم 19 تم کنوہ فرشتہ و خازنها مالک اور تہد داروگ اس زن آم ناؤ مالک فرشتہ سی ناؤ مالک امس جہنمس پہ مقرر امن یعنی ام بروہ بروہ امن
یعنی برون برون یم زمان لیڈ کرن تم چھ کنو فرشت اور ام علاو یم زن چھ امن اندز بار اندر چھ آمد قران کریم اندر اس ہند سطر مدثر اندر تی آمد المدثر اندر وغیرہ تو اہند خازن یز زن داروگا اس سہ گو تمس نام مالک وہو مقدم علی الخزنہ یہ چھ امن خازنن یم زن چھ امن برون برون تی چھ امن برون تی چھ یہ وهم المذكورون في قوله تعالى يم على ترسم في القرآن الكريم شيء آيات أندر شمش يعني آمد بيان كرن وقال الذين في النار ونمتم يم ذا نارس أندر آسن كيا ونن لخزنتين ونن جهنم كن دروغن لخزنتي جهنم جهنم كن دروغن ونن ادعوا ربكم فإنس ربس ميقتو يكفف عنا كسكريك حلق از اسنشن يوما ازكدو من العذاب عذاب گیم کرن تمن ون کہ ام زن جہنم اندر یم داروگا آسن امن پرسن تم نک امن فرشتن ونن کہ پنس ربس کر تو دعا کہ آز کرے سا عذاب ایسے حلق اللہ تعالیٰ بچین اس ام بعدن اللہ تعالیٰ اللہ تشکر بکی جائے قرآن اندر بیان ونا دو یا مالک اسے کنن تم دن جہنم اس مز کریخ اے مالک یہ مالک کس فرشت یہ ونن امس کریخ لائن امس لائن ناد کیا ونس لیکزی علینا ربک کہ ژٕ وَن تہٕ پنٛنِس رۄبَس سُہ کَرِ ہے اَسہِ ختم آز لیکھ زِ سُہ سُہ بوزنایہِ ہے فٲصلہٕ مطلب گوٚو سُہ کَرِ ہے اَسہِ ختمٕے آز سُہ مارِ ہے اَسہِ آز سُہ دِی ہے اَسہِ موتھ اَسہِ ژٕ وَن تٔمِس رۄبَس ژٕ کَر تٔمِس دُعا قال اِنَّکُم مَاکِثُون سُہ وَنیٚکھ تُہۍ روٗزِو ہمیشہٕ أتھۍ اَندَر یعنی تۄہہِ چھُو یہِ ہمیشہٕ روزنٕچ جاے یہِ گژھِ نہٕ ختم زٕہٕنۍ اِنسان دَپہِ مےٚ گوٚژھ موتھ یُن بہٕ گوٚژھ مَرُن مےٚ گژھِ ہے عذابٕے ختم مگر یہِ چھِ اَسہِ معلوٗمٕے کہِ تَتہِ نہ آسہِ حیاتٕے نہ آسہِ موتٕے سُہ آسہِ تِمن عذابٕے عذاب اللہ تعالیٰ بچٲیِن اَسہِ سٲری اَمہِ پَتہٕ کران بیان اَتھ اندر آو مالک سُنٛد تذکر تہِ بیٚیہِ چھِ اللہ تعالیٰ کران بیان علیہا ملائکۃن غلاظن شدادن سبحان اللہ تَتہِ تَتھ پٮ۪ٹھ تَتھ جہنمس پٮ۪ٹھ چھِ مُقرر فرشتہٕ آمٕتۍ کرنہٕ کٕمہِ تِمن کیاہ صفت چھِ غلاظن زبردست سخت شدادن واریاہ شدیٖد سخت سخت دِل طاقت وٲلۍ لا یعصون اللہ تِمن چھِ ترٛیٚیِم صفت تِم چھِنہٕ اللہ تعالیٰ سٕنٛز نافرمٲنی کران ما امرهم ییٚمیُک تِمن حُکُم دیُت اللہ تعالیٰ ہن ما امرهم یعنی یہِ کینٛژھا تِمن حُکُم دیُت اللہ تعالیٰ ہن تِم چھِنہٕ تران تٔمِس نافرمٲنی کران کِہینۍ ویفعلون تِم چھِ تہِ کران ما یؤمرون یہِ کینٛژھا تِمن حُکُم آو دِنہٕ گویا امہِ اعتبار گژھِ اسہِ فرشتن ہُنٛد محبت گژھُن کیازِ فرشتہٕ چھِ تِم یِم زن جہنمیَن کافِرن یعنی عذابس اندر تہِ یعنی تِمن تتھ اندر آسن اور دوٚیِم یِم رۄب سٕنٛز نافرمٲنی چھی نہٕ کران اللہ تعالیٰ سٕنٛز فرمبردٲری یٲژ کران چھِ یِم تہِ اللہ تعالیٰ سٕنٛدۍ نیکو کار بنٛدٕ آسن یِم تہِ تِہنٛز فرما بردٲری کران تِمن سۭتۍ گژھِ اسہِ محبت آسُن اللہ تعالیٰ کرا بے وقال تعالیٰ علیہا تِس اتا اشر تتھ پٮ۪ٹھ نسا چھُ کُنوُہ فرشتہٕ وما جعلنا اصحاب النار الا ملائکہ اسہِ بنٲے نہٕ یعنی جہنمس خٲطرٕ یِم زن آسن جہنمس پٮ۪ٹھ یِم فرشتہٕ تھٲے نہٕ اسہِ مگر سِوایہِ فرشتے پتہٕ چھِ اللہ تعالیٰ کران برونٛہہ کُن بیان یعنی یوٚتانۍ آیہِ وما یعلم جنود ربک الا هو چٲنِس رۄب سٕنٛدٮ۪ن لشکرن چھُنہٕ کٕہٕنۍ تہِ زانان سِوایہِ سُے اللہ تعالیٰ اللہ تعالیٰ سُنٛد لشکر یعنی فرشتن ہُنٛد چھُ جایہِ مُراد اللہ تعالیٰ سٕنٛدۍ لشکر آو یِمن وَننہٕ گوٚو یِم چھِ جنوٗد رۄبِکا تَوَے چھِ اَمہِ اعتبار تہِ اَسہِ محبت کَرُن فرشتن سۭتۍ کیازِکہِ یِم چھِ رۄب سُنٛد لشکر ییٚلہِ مومِن چھُ آسان اللہ تعالیٰ سٕنٛدِس یعنی اِطاعتَس اندر فرمانبردٲری اندر اور نیک کٲری اندر دیٖن کِس معاونتَس اندر أمِس تہِ چھُ یِوان وَننہٕ حزب اللہ یہِ چھُ رۄب سُنٛد لشکر رۄب سٕنٛز پارٹی پتہٕ کران بیان وَمِنْهُمْ الْمُوَكَّلُونَ بِحِفْظِ بَنِي آدَمَ كَمَا قَالَ تَعَالَى اللہ تعالیٰ کران بیان یِمن یعنی پتہٕ کران ابن کثیر بیان فرشتن اندر چھِ بیاکھ قٕسم سُہ فرشتن ہُنٛد یِم زَن یعنی مُقرر چھِ آمٕتۍ کرنہٕ یِمن ڈیوٹی چھِ آمٕژ تھاونہٕ انسان ہٕنٛز رٲچھ تِم چھِ انسان کران رٲچھ أسۍ چھِ پکان آسان گُزران آسان موزی جانور چھِ اسہِ أنٛدۍ پٔتۍ وغیرہ یِمو سارنٕے نِشن چھِ اسہِ پروٹیکشن کران یِم اسہِ چھِ کران پروٹیکشن یِمے کُنہِ ساتہٕ چھِ یپٲرۍ گٲڑۍ نیران أسۍ چھِ پیوان ؤسِتھ یا باقٕے چیٖز چھِ گژھان أسۍ چھِ بچان مگر کیازِ چھِ بچان کیازِکہِ اَسہِ چھُ رٲچھ کرنہٕ خٲطرٕ تھٲیمٕتۍ اللہ تعالیٰ ہن فرشتہٕ اللہ تعالیٰ کران قرآنِ کریٖمس اندر بیان سورت الرعدس اندر کٔہِم آیت مُبارکہ لَہُ مُعَقِّبَاتٌ مِن بَيْنِ یَدَيْهِ وَمِن خَلْفِهِ یَحْفَظُونَهُ مِن اَمْرِ اللّٰهِ لَہُ یعنی أمِس انسانس چھُ ہر أکِس انسانس چھُ کیاہ چھُس مُعَقِّبَاتٌ أمِس چھُ مُقرر آمٕتۍ کرنہِ یعنی تِم فرشتہٕ رٲچھ در یِم تہِ أمِس برونٛہہ کِنۍ تہِ چھِ یِم أمِس پٔتۍ کِنۍ تہِ چھِ نِگران رٲچھ در تِم چھِ تِم فرشتہٕ اور یَحفَظُونَہُ یِم أمِس حِفاظت کران چھِ کیازِ چھِس کران حِفاظت تِمن کیاہ وجہ چھِ مِن اَمرِ اللّٰہِ تِمن چھُ اللہ تعالیٰ سُنٛد حُکُم آسان تَوے ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد پَتہٕ حُکُم یِوان چھِ تِم چھِ پَتہٕ ژَلان تِم فرشتہٕ چھِ
توي احفظ الله يحفظك اندر چويتي كي يلك انسان الله تعالى خدم كان رش تمش الله تعالى كرا رش تمش اتكل فيرشت سوزا حفاظ خطر. قال ابن عباس رضي الله عنه كرا بيان ابن عباس بيان كران ملائكه يحفظونهم من بين يديهم من خلفي يسي ون او امش معقبات رش در يمرش در كم مش بيان كرا يمش فيرشت يمس بيت كنت رش كرا بروح كنت رش كرا باقي. فاذا جاء امر الله كلوا عنه مگر يل الله تعالى سن حكم تمن يوان تمش كنتينيو رش كرا امس هيك نه کوئی نقصان وجت مگر یم ساتن اللہ تعالی سم حکم آسان چھ بس تم چھ چلان یعنی تم چھ پتھ کھوان یل تم پتھ ہن بس ایم بدن چھ ایمس یعنی یہ چیز ایم بدن چھ ایمس سے مسل گسان چھ ایمس اللہ تعالی یسان چھ دنیا سندر یو سی تذکر ا برو کن ایس یعنی مالک فرشت سن ہنس بار سندر چھ یس ایس مشہور چھ کہ ابو جہل یم ساتن یہ بوز تم تلیا مذاق کہ ہے کس چھ بس یعنی کرن سا آزمائش میں یم چھ گنتی کرا وغیرہ تمو تل ات گنتی یعنی مذاق زن مومن گنتی پہ ایمان انا. وقال مجاہد رحم اللہ امام مجاہد بن جابر المکی کرا بیان رحم اللہ ما من عبد الا وملک مؤکل بحفظه فی نومه ویقظته من الجن والانس والحوام. بیان کران چھن کا بندہ یہ مگر تمس فرشتہ آسان روش روچ مقرر تمس ذمہ دار مؤکل ذمہ دار تمس پہ تم سن حفاظت تم سن نندر اندر تہ بیدری اندر تہ جنن اندر انسان اندر بیتھے کنے الحوام یعنی من الجن جنو نشن کرا روچ ول انس انسان نشن کرا ول حوام بیش کرا روچ یعنی حوا مراد گئی کانہہ تہ زہریلی جانور زہریلی جانور جرن پرند وغیرہ امن نشن کرا روچ. فما منہا شیئن یاتیہ یریدہ الا قال له ہم بات کرا بیان یم ساتن تہ تمس کا یعنی سختی یا مصیبت شیوان تو ایم بدن شکر بیان وراءک الا شیء یاذن الله تعالی فیه فیصيبه تل تل شتم یستفریشت آسان چھ تل چھ یوان تمس کی تو تان چھن تمس واتان یوتا ن تمس اجازت آسان چھ تمس رب سن طرف یل تمس اجازت میلان چھ پر تمس تکلیف واتان. ومنهم الموکلون بحفظ اعمال العباد تمن اندر شتم تی مقرر چھ بندن یعنی عباد یعنی جہز عمل لکھنس پٹھن اللہ تعالیٰ شکرہ بین اذ یتلق المتلقیان عن الیمین وعن الشمال قعید ما یلفظ من قول الا لدیہ رقیب عتید. اللہ تعالیٰ شکرہ بین ز یعنی راتن وی یعنی ہر اک قول ہر اک فعل امس دچن کنچ قوبر کنچ بہت تیار بہت امس دچن یس تین کت انسان کڑان چھ تمس لکھان تم چھ تات ریکارڈ تھاوان رقیب عتید نگران چھ تمس تات جائے عتید یس تمس یعنی اس نے غفل چھ کہ ہنس لکھان چھ آسان. اللہ تعالی کرا با و ان علیکم لحافظین کراما کاتبین یعلمون ما تفعلون کراما کاتبین یم دنتو لکھان چھ بعض علماء چھ کنا با یم زن دلک اعمال تم تہ چھ لکھان و یم اس فرشتن ہز ڈیوٹی پٹھن پچ گنا بیاک باب وجوب الاستحیاء من ملائکۃ اللہ والنهی عن التعری یعنی یہ چھ یعنی اش چھ واجب اس کرو حیات شرم فرشتن نشن بیس چھ یہ منع کہ اخ انسان بہ کر تعری یعنی اریان بہی فرشتن برہ کن کر اس پہ بٹن بیان یل ایمان اون فرشتن پٹھن ات مز تفصیلی ایمان پتہ چھ اخ مسئلہ اندر یعنی مل واجب علینا اس پہ کیا واجب چھ نحو الملائکہ فرشتن متعلق اس ون اسن تمن پٹھ ایمان تفصیلی اجمالی بے کرو تہن اکرام بے کرو تمن سین محبت بے تمن خلاف کرن بد زبانی کہن کیا سون اس کن ساتن یہ بین کفرس اندر واتنا ایک انسان اس کریا بیان کہ مثال تم اتھے کن تمن اندر یہ کہ اس کرو تمن حیا فرشتن کرو حیا بر یعنی بیان کرا رول بزار عن ابن عباس رضی اللہ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم فرمو نبی صلی اللہ علیہ وسلم ان اللہ ینهاکم عن التعری اللہ تعالی کو نو تو منع ننگ گس نشن اوریان گس نشن فاستحیوا من ملائکۃ فاستحیوا من ملائکۃ اللہ الذین معکم تو کرو تمن فرشتن اللہ تعالی سن نشان حیا یم تو سچ اسن الکرام الکاتبین کرام الکاتبین الذين لا يفارقونكم یمشن تو نشان جدا سبدان الا عند احدى ثلاث حالات سوائے ترن حالت نشان شم جدا سبدان الغایه قاعد قاعد مراد گو قضا حاجت اتکنن یعنی والجنابه بی جناب کس حالت اندر والغسل غسل کس حالت اندر فاذا اغتسل احدكم بالاراء بیان کر مگر یم ساتن تو مزن کا شخص غسل کران چھ ارا یعنی کھل کران چھ غسل کن جائے فضاس اندر اریان پتہ تیل کیا تمس امر بیان کرنے
فل يستتر بثوبه سيسن پن پلو سيت چھپا وپن پن او بجزم حائتن يا اسن كون ديوارس قريب گسان ام پتن اسن تات پيت كن كرا او بغيره يا بدل كان چيز اسن اختيار كران يم سيتن يي ات قريب گسيت اني بچاوان اس پن پن ابن كثير كرام بيان رحمه الله ومعنى اكرامهم يسي ونا تمن كريو اكرام كي بيان كرا ام مطلب كه گو ان يستحي منهم كي تمن نشن كاري حق انسان حيا فلا يملي عليهم الاعمال الكبيهه التي يكتبونها يدي تراين تمن هند خطر يال تمن دين لکھن تمن بين سبب بين كبيه عملا تم لکھن پاتم كبيه عمل بر عمل ایک انسان سنس فان الله خلقهم كراما في خلقهم واخلاقهم الله تعالی سشتم پد کرمت یعنی معزز اور الله تعالی تم اخلاق ولت بنائمت معزز تمن جو دنو اخلاق کی اعتبار تے خلق کی تے کل کی اعتبار معزز ثم قال ما معناه امج کرا بیان کما ان من کرم انهم لا يدخلون بيتا فيه بیان کرا تہ جس کرمس اندر نے تہ جس عزت کرنس اندر چھ یت کی لا يدخلون بيتا فيه قلب کی تم یعنی تہ جس عزت کرن اندر چھ کی اس پے تمن پنن گھرن اندر جائے دین اس پے تمن پنن مجلس اندر جائے دین مار بیان کران تم شون اچان تہ گھرس اندر یت یعنی ہون اس ولا صورت یت کا شکل اس ولا یعنی جنبون یل کا جنبی اس ولا تمثال یت کا مورتی اس ولا يسحبون نشتم تحت يعني سيد غسان رفقه يعني تحت جروباس تحت جروباس شنتم سيد غسان كهين معهم كلب او جرس يمن سيدن كهون اي سي يمن سيد كان غنتي اي يعني كافل سيد شنتم تحت كافل سيد شنتم بقى كهين شو باكن باكن كه روايات اندر عام ادبار اندر يي كي اوريان پكنك انسان يگو عزت هون كارن فرشتن شن پد انسان حيا كارن بسی ونا گرس اندر داخل گسان کہین یہ معلوم کہ فرشتن ہند گرس اندر آنک اسباب تم کی عمل یعنی اسباب دخول الملائکۃ الی البیوت اتھے کن کن اسباب کی اسباب تم یم زن رکناوان ملائکن یم نہ گرس اندر آسن اچان اتھے کن کی عمل یمو عملو سن اس فرشتہ سید روزان کی عمل یمو سن اس فرشتہ دور گسان کی عمل یمو سے جن اس سید روزان کی عمل سے یمو سے جنوں نشن اس بچان یم چور یعنی ام اعتبار اس پزن کرنے تم عمل فرشت اس پہ یعنی رحمت دعا کرن ام اعتبار بیان کران تعاقب الملائکۃ فینا باللیل والنہار فرشتن ہن بیاکھ ذمہ داری سس یاد تھاون بیان کران فرشت تعاقب یعنی ام روچ آسان یم اکھ اکس پتن یوان ڈیوٹی امن شفٹ شفٹ واجن ڈیوٹی اس نشن یوان راتس تو دوہس روا مالک والبخاری ومسلم عن ابی ہریرہ رضی اللہ عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال ابو ہریرہ کا بیان روایت کہ نبی صلی اللہ علیہ وسلم فرمو بخاری مسلم اور یزن امام مالک نے روایت کیا کرن بیان نبی صلی اللہ علیہ وسلم قربان یتعاقبون فیکم بار بار ایک پتن بیکس پت ڈیوٹی ہند اعتبار شفٹ وائز یوان تہ نشن کم ملائکۃن فرشت باللیل رات سنت ونہ و ملائکۃ النہار بے دوہک فرشت تہ نشن چھ واتان ایک پتن ایک دوہک گڈ رات سن فرشت سٹی ام پتن یوان دوہک فرشت مگر وَيَجْتَمِعُونَ فِي صَلَاةِ الْفَجْرِ وَصَلَاةِ الْعَصْرِ یم فرشتہ چھ پانوین رلان یعنی دوہک تہ رات چھ رلان دون وقتن پٹھ آگے فجر نماز وزن بیگو عصر وقت وزن پتہ ام بدن ثم یعرج الیہ الذین باتوا فیکم پتہ یمو تہ نشان رات آسان چھ گزمس یعنی رات فرشتہ یم تہ نشان آسان چھ یم ساتن یم تہ نشان رات گزاران چھ ام پتن چھ نیران ربس کن پنس فیس الحم رب ہم اہند رب امن سوال کر یعنی امن فرشتن اللہ تعالیٰ چھ گوڈے معلوم مگر اللہ تعالیٰ چھ عزت دیوان امن فرشتن اللہ تعالیٰ چھ امن سوال کران سوال چھ کران بیان کران وہو اعلم کیف ترکتم یعنی عبادی یل زم سے اللہ تعالیٰ چھ گوڈے زانان وہو اعلم سو زانان اد چھ رکن اس ام بر کران بیان سو تمن پرسن سوال کیف ترکتم عبادی مین بند کت حالت اندر ترے وقت تم کت اندر رہ تم ایسا گرہن اندر نیکر گا انسانس پزی ساون یاد خاص کر امن دون وقتن ہن ویلیو کہ تہ کت حالت اندر ترے مین بند تم چھ ونا یور تارکناہم وہم یصلون اس ترے تم یت حالتس اندر تم اس نماز پران و اتیناہم وہم یصلون اور اس یم ساتن تمن نشن گائی کال تم ساتن تے اس تم نماز پران یعنی تم اس نماز نیکی ہندس حالتس اندر سبحان اللہ ویکس انسانس پیز تھاون یاد ایم سن خطر گس فرشت دین گواہی یعنی فرشت گس ایم سن خطر گواہی دین یہ چھ ات بار اندر یوان بیان کرن کہ قاضی فضیل ابن عیاض رحمۃ اللہ کرا بیان ات اندر حکمت یہ کہ یمن دون وقتن اندر شمرلان من لطف اللہ تعالی بعبادہ و اکرامہ لہم
اللہ تعالیٰ پنٛنٮ۪ن بنٛدن سۭتۍ نرمی کران، بیٚیہِ چھِ تِمن سۭتۍ عزت کران، کہِ فرشتہٕ چھِ بناوان گواہ تِم تِہنٛدِ خٲطرٕ، ییٚلہِ فرشتہٕ یِوان چھِ یِم چھِ بناوان گواہ اللہ تعالیٰ بنٛدن ہٕنٛدۍ پنٛنٮ۪ن خٲطرٕ کہِ یِم ٲسۍ نیکو کار. ییٚلہِ ییٚلہِ نیک ییٚلہِ کٲنٛسہِ انسان مران چھُنہ أمۍ سٕنٛدِ خٲطرٕ چھِ دِوان کینٛہہ گوٲہی، ہے یہِ ہسا اوس نیک، سُہ چھُ آسان تہِ نیک. نبی صلی اللہ علیہ وسلم فرمو انتم شہداء اللہ فی الارض، تُہۍ چھُو اللہ تعالیٰ سٕنٛدۍ گواہ زٔمیٖنس پٮ۪ٹھ. ییٚلہِ وۄنۍ فرشتہٕ دِن نہ کٲنٛسہِ ہِنٛدِ خٲطرٕ گوٲہی، گوٚو اللہ تعالیٰ چھُ گواہ بناوان یِمن. تَوے چھُ ملائکۃ اللہ لنا لنزداد فیہم حبن وانا تقرب، اتھ اندر چھُ یِوان سمجھ کہِ یِم زن یِم فرشتہٕ چھِ یِم چھِ اسہِ سۭتۍ تہِ محبت کران. او بیٚیہِ چھِ اللہ تعالیٰ فرشتن سۭتۍ پنٕنٮ۪ن کلام کران، سوال جواب گژھان، بیٚیہِ چھِ یِم اقرار کران، بیٚیہِ چھِ راتس اندر تہِ أڑۍ آسان، دۄہس اندر تہِ کینٛہہ آسان. امہِ پتہٕ چھُ یِوان بیاکھ رِوایت، وفی روایت بیٚکِس روایتس اندر آو ان ابا ہُریرہ، فرمو ابو ہُریرہ قال، تٔمۍ ووٚن اقرأوا ان شئتم، اگر تُہۍ یژھان چھُ امہِ آیتٕچ دٔلیٖل تہِ قرآنس اندر تیٚلہِ پٔرِو یہِ آیت، و قرآن الفجر ان قرآن الفجر کان مشہودا، اور قرآن الفجر یعنی نمازِ صبح، ان القرآن ان قرآن الفجر یُس یہِ صُبحٕچ نِماز چھِ یہِ صُبحُک قرآن چھِ، کانا مشہوٗدا، اتھ منٛز چھُ آسان مشہوٗد یعنی اتھ منٛز چھُ گواہ آسان، اتھ منٛز چھُ آسان موٗجوٗد. یہِ کیاہ مُراد چھُ؟ اتھ منٛز چھُ آسان موٗجوٗد فرشتہٕ، اتھ وقتس منٛز چھُ فرشتہٕ آسان موٗجوٗد. امہِ پتہٕ کران بیان رِوایت، وۄنۍ چھِ اسہِ زٕ یِم یتھ بارس اندر چھِ، ٲخری تہِ یُس اسہِ ییٚمہِ یتھ اندر زیادٕ اہم تہِ چھُ سانہِ اعتبار. الملائکۃ تحفو مجالس العلم، یِم فرشتہٕ چھِ فرشتن ہٕنٛز اکھ جماعت، یِم چھُ ڈانپان، یِم چھِ گیراو کران، اینکمپاس کران أنٛدۍ أنٛدۍ مجالس العلم، علم چھِ مجلسن، سبحان اللہ، اللہ تعالیٰ ؤنِن اسہِ تہِ امہِ رحمت سۭتۍ، اور فرشتہٕ ؤنِن سانٮ۪ن مجالسن تہِ. واقعی چھُ انسان ییٚمہِ ساتہٕ مرِ أمِس آسن واریاہ مجلس تِم ییٚمہِ سۭتۍ أمِس خسارے خسارٕ پیٚیہِ قیامتس دۄہ تُلُن. أمِس کرِ اللہ تعالیٰ سوال یِمن مجلسن اندر ژےٚ گۄنہٕے گۄناہ، یِمن جاین سُہ بیٚہوان اوسُکھ، مجلس گٔے ییٚتہِ تہِ انسان بیٚہہِ یُس تہِ وقت کٲنٛسہِ سۭتۍ گُزارِ، مگر کینٛہہ مجلس چھِ تِم یِم زن مجالس الرحمہ، مجالس السکینہ، مجالس الشفا، یتتھ شفا میلان چھُ أکِس انسانس، یتتھ رحمت میلان چھُ أکِس انسانس، یتتھ تٔمِس قریٖب گژھان اللہ تعالیٰ سُنٛد قرب میلان چھُ، یتتھ تٔمِس ایمان بڑان چھُ. تِم گٔے علمٕچ مجالس، علماءن ہٕنٛز مجالس، اہل علمن ہٕنٛز مجالس. انسانس پزن یِمے یعنی اختیار کرنہِ، علماء کرامن ہٕنٛز مجالس. تَوے چھِ یِوان بیان کرنہٕ کہِ تمام مجالس چھِ دُنیاہس اندر، کل المجالس فی العالم ظلمہ، تمام مجالس چھِ دُنیاہس اندر انہِ گوٚٹ، مگر سِواے الا مجالس العلماء، سِواے علماء کرامن ہٕنٛز مجالس. تمام مجالسن اندر چھُ دُنیاہس اندر خسار اخروی اعتبار، سِواے مجالس العلماء. کیازِ حدیث اندر آو یہِ تہِ کہِ الدنیا ملعون، سورُ دُنیا چھُ ملعون، لعنت زد، الا سِواے ذکر بیٚیہِ چھُ علمٕچ مجلس وغٲر، یعنی العالم علم وغیرہ امہِ وغٲر چھُ تمام یِم زن اسہِ تِم چھُ ظُلمتس اندر یہِ ملعون. بیان کرنا فرشتن ہُنٛد اکھ قٕسم، یہِ تہِ چھِ اگر أسۍ اتھ پٮ۪ٹھ ایمان انو، واقعی گژھِ أکِس انسانس اینکوریجمینٹ تیٚلہِ علمس متعلق. روال امام احمد و مسلم حدیثہ، امام مسلمن یہِ چھِ طویل حدیث یتھ اندر آو، یہِ چھُ مطلب کہِ فرشتہٕ چھِ آسان نژان أنٛدۍ أنٛدۍ، یِم چھِ زٔمیٖنس آسان ژھانڈان، یہِ حدیث چھِ یِم چھِ آسان زٔمیٖنس ژھانڈان. ییٚلہِ یِم ژھانڈان ژھانڈان کُنہِ جایہِ چھُ یِمن باسان کانٛہہ گرٕ مسجِد چھِ، تتھ مسجِد منٛز چھِ کینٛہہ لوٗکھ بِہِتھ یِم علم پران چھِ، علم چھِ کران یاد، یعنی علمی مجالسن اندر چھِ ذِکر وغیرہ کران، یِم چھِ اور اژان، گٔے یِم چھِ آسان ہمیشہٕ ژھانڈان. بیان کران مجتمع قومن فی بیتن من بیوت اللہ، اللہ تعالیٰ سٕنٛدِ نبی سُنٛد فرمو، ییٚلہِ تہِ کانٛہہ قوم جمع گژھان چھِ گرس اندر اللہ تعالیٰ سٕنٛدِس کُنہِ گرو منٛز یعنی مسجِد اندر، پتہٕ کیاہ چھِ کران؟ یتلوٗن کِتاب اللہ، امہِ پتہٕ چھِ اللہ تعالیٰ سٕنٛز کِتاب پران. وَيَتَدَارَسُونَهُ، امہِ پتہٕ چھُ اکھ أکِس ہیٚچھناوان، یَتَدَارَسُونَ مُراد گوٚو اکھ پران بیاکھ ہیٚچھان، بیٚکِس بیاکھ پران بیاکھ علم اتھ اندر یِوان. ییٚلہِ یِم کران چھِ اللہ تعالیٰ سٕنٛز کِتاب پران چھِ، تلاوت کران چھِ، یا اکھ أکِس پرناوان آسان چھِ، یِمن کیاہ چھِ؟ اللہ تعالیٰ چھُ یِمن سکوٗن کران نٲزِل، سکیٖنہ کران نٲزِل. وۄنۍ گژھِ ییٚتہِ ہُمُر رحمہ، یِمن چھِ رحمت ڈانپان ولان. وۄنۍ ہفت ہُمُل ملایکہ، ترٛیِم چیٖز، یِمن چھِ فرشتہٕ ولان پانہٕ ؤنۍ أنٛدۍ أنٛدۍ. وۄنۍ ذکر ہُم اللہ فیٖمن اِندہ، امہِ پتہٕ چھِ تِمہٕ یعنی فرشتہٕ یِم زن چھِ
تم چھِ اَمہِ پَتہٕ اُہُنٛد تذکرٕ کَران یعنی ہیٚرِ کَنٮ۪ن، یعنی اللہ تعالیٰ وَذَکَرَہُم اللہ، اَمہِ پَتہٕ چھِ اللہ تعالیٰ اُہُنٛد تذکرٕ کَران فیٖمَن عِنٛدَہُ تِمَن نِش یِم ہیٚرِ چھِ، یعنی مُلاعلاہَس یَتھ وَنان چھِ، یعنی مَلاے اعلیٰس اَنٛدَر یِم عظیٖم فِرِشتہٕ بٔڑۍ. پَتہٕ کوٚر بہٕ نبی سُنٛد بیان اصوٗل، مَن بَتَّعَ بِهِ عَمَلُہُ، ییٚمِس شخصَس پَنٕنۍ عمل رَٹہِ نہ پَتھ، یعنی تٔمۍ کٔر نہٕ عملٕے، یہِ روٗد وٕ پَتھ دیٖنَس اَنٛدَر، لَم یُسرِ بِہِ نَصبُہُ، تٔمِس واتنایہِ نہٕ پَنُن خاندان نَصب، بوٚڑ نَصب واتان تٔمِس کُنُے، کانٛہہ زَن آسہِ پیغمبر سٕنٛدِس خاندانَس اَنٛدَر، ییٚلہِ نہٕ أمۍ پوٚرُ، ییٚلہِ نہٕ أمۍ علم کوٚر حٲصلٕے، یہِ واتہِ نہٕ کُنُے، ییٚلہِ نہٕ أمۍ ایٖمان اوٚن، یہِ وجہ آیہِ نہٕ أمِس دَپہِ بہٕ چھُس پیغمبر سٕنٛدِ خاندان منٛز، کانٛہہ وَنہِ بہٕ چھُس مخدوٗم بہٕ بَچہِ، کانٛہہ وَنہِ بہٕ چھُس سعید خاندان منٛز سعیدو منٛز بہٕ بَچہِ، نہ، یوٚتانۍ نہٕ أمِس پَنٕنۍ عمل آسہِ، یہِ چھُ اکھ قانوٗن اکھ، یہِ حدیٖث مُبارک یُس یہِ لفظ چھُ اَتھ پٮ۪ٹھ چھُ علماہو لیوٗکھمُت واریاہ، مَن بَتَّعَ بِهِ عَمَلُہُ لَمْ یُسْرِ بِهِ نَصَبُہُ. یَتُتھ چھِ یَتھ حدیٖث منٛز یِوان سَمٕجھ کہِ ییٚلہِ اکھ اِنسان علمہٕ نِش پَتھ روزِ، أمِس واتنایہِ نہٕ پَنُن نَصب کُنُے، یہِ چھِ یِوان سَمٕجھ. تَوَے چھِ واریاہ لوٗکھ تِم چھِ پانہٕ علما علمی خاندانَس اَنٛدَر علمہٕ وٲلۍ، مگر تِہٕنٛدۍ شُرۍ چھِنہٕ کُنے، تِم چھِ یعنی گُمرٲہی اَنٛدَر، اللہ تعالیٰ بَچٲیِن، گوٚو تِمَن ہیٚکہِ نہٕ یہِ چیٖز بَچٲیِتھ کِہیٖنۍ. یُس یہِ مَسلہٕ یَتھ اَنٛدَر چھِ یِوان سَمٕجھ، علما چھِ کَران بیان، یُس یہِ وَننہٕ آنا کُنہِ تہِ قوم فِرِشتہٕ چھِ آسان ژھانٛڈان، پَتہٕ چھِ رۄب سُنٛد گَرٕ، تَوَے چھِ علما کَران بیان درسگاہَن اَنٛدَر پَرنہٕ کھۄتَن، باقیَن جایَن پَرنہٕ کھۄتَن چھِ ساروی کھۄتَن بیسٹ پٕلیس مَسجِد، پَرنٕچ جاے چھِ یِتھ کٔنۍ وٕچھان چھِ أسۍ وٕنکٮ۪ن مَسجِد اَنٛدَر چھُ سکوٗن اَکھ، مَسجِد ہٕنٛز جاے چھِ ساروی کھۄتَن سکوٗن واجٮ۪ن جاے، یِہوٚے اوس سَلفَن ہٕنٛز مطلب یوٗنیورسٹی، مَسجِد چھِ اَکھ یوٗنیورسٹی اَکھ، زیادٕ اِنسانَس پَزِ مَسجِد منٛزٕے علم حٲصِل کَرُن، اَتہِ چھِ واریاہ رحمت، اَتہِ چھِ فِرِشتہٕ وَسان، اَتہِ چھِ سکیٖنت وَسان، اَتہِ چھِ باقٕے باقٕے چیٖز گژھان، اَتہِ چھِ واریاہ لوٗکھ سَمجھان، اَتہِ چھُنہٕ خاصَن تانۍ روزان یہِ کِہیٖنۍ، گوٚو یا مَسجِدَن ہٕنٛز علم یعنی فضیٖلت تہِ، طالبہِ علمَن ہِنٛدِ خٲطرٕ فضیٖلت، یِمَن چھِ فِرِشتہٕ آسان وَلان، یِمَن کیٛاہ ضوٚرَتھ چھُ وٕنہِ تیٚلہِ، اللہ تعالیٰ سٕنٛز ییٖژاہ عظمت چھِ یِہٕنٛدِ خٲطرٕ اللہ تعالیٰ کَران بیان. بیٚیہِ چھِ اَنٛدَر یِوان سَمجھ أکِس اِنسانَس پَزِ نہٕ فِرِشتَن یعنی یِمَن ہُنٛد طالبہِ علمَن ہُنٛد مذاق تُلُن تہِ کِہیٖنۍ. یُس یہِ وَننہٕ آو کہِ یِم چھُ تدارُس اَکھ أکِس ہیٚچھناوان، مُراد گوٚو یِم چھِ لفظ تہِ ہیٚچھناوان، یِم چھِ معنی تہِ ہیٚچھناوان، یعنی صرف لفظٕے یٲتۍ نہٕ کینٛہہ بٔلکہِ معنی تہِ چھِ ہیٚچھناوان، اَتھ اَنٛدَر چھِ یِوان دۄنوَے یِم چیٖز، تفسیٖر چھِ ہیٚچھان، اَمِکۍ علوٗم چھِ ہیٚچھان وغیرہ، یِم سٲلِم چھِ یِوان اَتھ اَنٛدَر. وَننہٕ آو نَزلت علیہم السکیٖنہ، یعنی یِمَن پٮ۪ٹھ چھِ سکوٗنَت کَران نٲزِل، مُراد گوٚو ییٚمِس تِمنٕے تِم چیٖز چھِ اللہ تعالیٰ تیُتھ سکوٗن کَران نٲزِل ییٚمہِ سۭتۍ أہٕنٛدِس دِلَس اطمینان بیٚہوان چھِ، یِمَن چھِ شک گژھان ختم دیٖنی اعتبار، یِمَن چھُ ایٖمان بَڑان، أہٕنٛدِس دِلَس چھِ پوچھر میلان. اِنسانَس چھُ جِسمہٕ کھۄتَن زیادٕ دِلَس واتُن، یہِ چھُ أمۍ دِلَن ہُنٛد غذا کَتہِ چھِ مَسجِدَن اَنٛدَر، سُبحان اللہ، دِلَن ہُنٛد غذا کَتہِ چھِ مَسجِدَن اَنٛدَر. روزان محفوٗظ، تَوے کوٚر بیان نبی صلی اللہ علیہ وسلم کہِ یعنی سَتَن قٕسمٕکٮ۪ن شخصَن اَنٛدَر یِم زَن یِمَن عرشُک سایدی اللہ تعالیٰ، تِمَن اَنٛدَر چھُ سُہ وَرَجُلٌ قَلْبُهُ مُعَلَّقٌ بِالْمَسْجِد، سُہ نَفَر ییٚمۍ سُنٛد دِل چھُ مَسجِد سۭتۍ گٔنڈِتھ، مُعَلَّق گٔنڈِتھ، گویا یہِ تہِ چھُ اَتھ اَنٛدَر یِوان سَمٕجھ، گویا دِلُک تعلُق چھُ مَسجِد سۭتۍ. اَمہِ پَتہٕ چھُ ٲخری الْمَلٰٰئِكَةُ تَضَعُ أَجْنِحَتَهَا لِلطَّالِبِ الْعِلْمِ، فِرِشتہٕ چھِ تِم یِمہٕ پَنٕنۍ پَر بِچھاوان چھِ طالبِ علمہٕ سٕنٛدِ خٲطرٕ، سُبحان اللہ سُبحان اللہ. لوٗکھ چھِ کَران یِمَن بے عزتی، مگر فِرِشتہٕ چھِ بِچھناوان پَل پَنٕنۍ پَر پَنٕنۍ، یعنی ییٖژاہ عظیٖم عظمت وٲلۍ فِرِشتہٕ چھِ پَر بِچھاوان، اَسہِ کوٗتاہ عزت پَزِ کَرُن تیٚلہِ یعنی علماے کِرامَن ہُنٛد، یِتھَے کٔنۍ طالبہِ علمَن ہُنٛد. بیان کَران وَ فِل مُسنَدِ وَسُنَنِ حدیٖثُن، مُسنَدَس اَنٛدَر بیٚیہِ سُنَن، سُنَن گٔے تِمَے یعنی ابوٗ داوٗد، ترمذی، نَسائی، اِبنُ ماجہ، بیٚیہِ چھِ باقیَن اَنٛدَر تہِ حدیٖث، اِنَّ الْمَلٰٰئِكَةَ لَتَضَعُ أَجْنِحَتَهَا، بے شک چھِ اللہ تعالیٰ سٕنٛدۍ فِرِشتہٕ، بے شک چھِ فِرِشتہٕ بِچھاوان پَنٕنۍ پَر طالبہِ علمہٕ سٕنٛدِ خٲطرٕ، رِزَن بیما یَس حٲصِل کَران تَتھ پٮ۪ٹھ وَلحادیٖسُ فی ذِکرِہِم علیہم السلام کثیٖرَتُ جِدَن، دَپان فِرِشتَن ہِنٛدِس بارَس اَنٛدَر چھِ کثیٖر یعنی واریاہ زیادٕ احادیٖث آمٕتۍ، یَتھ اَنٛدَر آو نہٕ وَننہٕ کہِ فِرِشتہٕ چھِ اللہ تعالیٰ سٕنٛدِ طالبہِ علم سٕنٛدِ خٲطرٕ پَر بِچھاوان، سُہ یعنی سُہ کیفیت سُہ زانان اللہ سُبحانہ وتعالیٰ، مگر اِنسان یِتھ کٔنۍ اللہ گٔیا فِرِشتہٕ چھُ اللہ تعالیٰ سٕنٛدِ طالبہِ علمَن ہُنٛد عزت کَران، اور یِتھَے کٔنۍ چھُ یعنی فِرِشتہٕ گژھان خۄش أکِس اِنسان، فِرِشتہٕ چھُ عزت کَران، ہر أکِس اِنسانَس پَزِ طالبہِ علمَن ہُنٛد عزت کَرُن، تِہٕنٛز شانَس اَنٛدَر عزت کَرُن، یِم تہِ یعنی آسَن تِہٕنٛدِ تَتھ بارَس اَنٛدَر، اِنسانَس پَزِ نہٕ تِہٕنٛز تحقیٖر کَرٕنۍ کِہیٖنۍ، کیٛازِ یہِ چھُنہٕ مَنان، منہج سلفَس اَنٛدَر چھُ یِہوٚے کہِ اَکھ اِنسان کَرِ علماہَن ہٕنٛز عزت، علماہَن ہُنٛد احترام، طالبہِ علمَن ہُنٛد عزت، طالبہِ علمَن ہُنٛد احترام، نہ کہِ یہِ کَرِ باقیَن ہُنٛد. کِنہٕ وٕنکٮ۪ن وٕچھو تُہۍ وٕنکٮ۪ن کِس دُنیاہَس منٛز چھِ زیادٕ عزت کٕمَن ہِنٛدِ خٲطرٕ، یِم زَن فِلاسفٲرٕس آسَن، باقٕے دُنیٲیی پیش اَنٛدَر ڈاکٹر وغیرہ آسَن، تِمَن چھِ پَنُن پَنُن رٮ۪سپٮ۪کٹ، ہر أکِس چھُ پَنُن رٮ۪سپٮ۪کٹ دیُن، اِوٕن کہِ اگر کانٛہہ کٲفِر آسہِ تٔمِس تہِ چھُ رٮ۪سپٮ۪کٹ پَنُن دیُن ہیوٗمینِٹی اعتبار،
مگر ساروی کھوتن یوزن زیاد عزت چھنس چاہیے دیون یمن طالب علمن کیاز کہ نبی سمو کور یت بیان کہ خیرکم تہ من ساروی کھوتن بہتر سہ من علم القرآن اس قرآن پران اس ہچناوان اس قرآن پران بیچ ہچناوان ام اعتبار طالب علم تم پران اکس انسان پز یہ خطر واریا زیاد یعنی عزت کرن فرشتن ہندس بارس اندر یہ انسانس پز نیو کہ فرشتہ یہ سا خیر طاقت تک کن فلاسفر ونان فلسف ول کیا ونان ایرسٹو تو پلیٹو سنی تہند تم شاگرد وغیرہ تم ونان فرشتہ مراد گو نیکی ہند طاقت جن مراد گو بدی ہند طاقت یہ غلط اللہ تعالیٰ بچین ام نش فرشت اخ وجود اہس وجود پہ ایمان ان کی بوریت اندر بیس اگر کھانے فرشتن متعلق بعض ونان کہ اللہ تعالیٰ سن کور یہ گمرہی عرب مشرق ونان اور ام اعتبار تو ونان اللہ تعالیٰ کر جنس ست خاندر تو کور وغیرہ اللہ تعالیٰ بچین ام نش بیس اندر اہس سمجھ کہ بیم پتم لٹن عالم